تُہۍ چھِو سٲری زانان کہِ پٔتمہِ لَٹہِ اوس أمۍ عادل صدیقی یُس زَن دیوبندی اکھ مُبلِک چھُ سرینگرس اندر ووٚنمُت یُس اوراد خان چھُ صُبحٲے مسجِدن اندر اوراد پران یِم چھِ سورُے شِرک پران شِرک کران یِمو چھِ نٔے اوراد اوراد منٛز چھِ یِمو پنٕنۍ لفظ بٔرمٕتۍ نٔے نیہِ سر کینٛہہ وٲڈ بٔرمٕتۍ یَتھ اوراد اندر یِم چھِ صُبحٲے صُبحٲے آسان شِرک کران مسجِدن اندر. میٲنۍ کَتھ وٲتۍ تٔمِس عادل صٲبَس تام یُس زَن مُبلِک تارکِن یُس زَن مُبلِک چھُ دیوبندی تٔمِس وٲتۍ میٲنۍ کَتھ کہِ مےٚ کَرے واریاہ کوٗشِش کال کَرے تٔمِس واریاہ فون مےٚ مگر تٔمۍ کٔر میون فون ایٚکسیٚپٹ کیٚنٛہہ میٲنۍ فون کیٚنٛہہ. وۄنۍ چھُس وَنان یہِ گژھِ میٲنۍ وادٕنۍ عادل صٲبَس نِش کہِ اَسہِ وَن حظ أسۍ چھِ یَژھان پٕلیٖز ٹیل اَس آلسو وَٹ کایِنٛڈ آف کالِفِکیشن اوراد اینٛڈ وَٹ وٲڈٕز ہیو وی ایڈِڈ اِن دَ اوراد ٹُو اوراد پٕلیٖز اَسہِ ؤنِو حظ اَسہِ کَم وٲڈ چھِ اَتھ اوراد اندر کٔرمٕتۍ ایڈ اَسہِ کَم شِرکٕکۍ وٲڈ چھِ اَتھ اوراد منٛز أنمٕتۍ أسۍ چھِ تِمے اوراد أسۍ چھِ تِم سُہ اوراد پَران صُبحٲے صُبحٲے شاہ ہمدانن اَسہِ دِژے اَسہِ چھِنہٕ تَتھ قلم ڈالو والٮ۪ن منٛز کیٚنٛہہ قلم ڈالن وٲلۍ وٲلۍ چھُو تُہۍ أسۍ چھِنہٕ قلم ڈالان شاہ ہمدان سٕے اوراد کیٚنٛہہ أسۍ چھِ سۄے اوراد یۄس شاہ ہمدانن دِژ أسۍ چھِ سُے صُبحٲے صُبحٲے پَران لا الہ الا اللہ ملک الجبار لا الہ الا اللہ واحد القہار. اگر أسۍ سُہ ژےٚ باسان چھِ شِرک سُہ بہٕ ژےٚ وَنان پٕلیٖز اَسہِ وَن اَسہِ کَم اوراد اَسہِ کِس اورادِ منٛز چھِ یِم نٔے وٲڈ ژٲنِتھ پٕلیٖز ٹیل اَس وَٹ کایِنٛڈ آف کالِفِکیشنٕز اِن اوراد اینٛڈ وَٹ وٲڈٕز ہیو وی ایڈِڈ ٹُو دَ اوراد پٕلیٖز ٹیل اَس اَسہِ وَن تہٕ أسۍ وٕچھو کَم شِرکٕکۍ وٲڈ چھِ اَتھ اورادِ منٛز. اگر نہٕ یہِ چھُ یِمن رۄب العالمین سٕنٛز معٲفی رۄب چھُ غفور رحیٖم خۄدا رِپینٹ ٹُو اللہ اَسہِ فار گِونیٚس اللہ اللہ اِز فار گِوِنٛگ میرسفُل رۄب العالمین چھُ بخشن وول اللہ تعالیٰ کَرنی ژےٚ تہِ معاف رۄب العالمین کَرنی ہدایت اللہ تعالیٰ کَرنی چون قبوٗل رۄب العالمین سٕنٛز معٲفی.